سانہِ لاگان۔ کُس؟ مولا علی مرتضیٰ۔ مول زن لاگان، مول زن کۄچھ ہٮ۪وان، یتیٖمن لاگان۔ غمخارو آ محبو، مول زن کۄچھ ہٮ۪وان، یتیٖمن لاگان۔ کیٛاہ اوس کران سون مولا گۄڈٕ؟ کیٛاہ اوس کران سون مولا؟ بس سید صٲب، ژٕ ٲسۍ تَتھ وَنان، سُہ ژٕے یوت اوس۔ بیٚیہِ کیٛاہ اوس کران سون مولا؟ آ محبو، شیرِ خۄداے سٕنٛدۍ سخی پان۔ وٕچھے کانٛہہ فقیٖر آمُت، وٕچھے کانٛہہ فقیٖر آمُت، کانٛہہ کورِ مول گوٚمُت، بے پرو بے کس۔ حاجت مند چھُوا کانٛہہ ووٚنمُت؟ بس، بس، بس۔ آ، شیرِ خۄداے سٕنٛدِ معجز نما پان آو۔ شیرِ خۄداے سٕنٛدِ صبر بڑِ پان۔ وٕچھے کانٛہہ فقیٖر آمُت، کانٛہہ کورِ مول گوٚمُت، بے پرو بے کس۔ کیٛاہ اوس مولا کران؟ ییٚلہِ کٲنٛسہِ کورِ مٲلِس اوس نا وٕچھان پتھر۔ اَکہِ لَٹہِ وقتہٕ دوران۔ اَکہِ لَٹہِ وقتہٕ دوران۔ آ، شیرِ خۄداے سٕنٛدِ سخی۔ تۄہہِ منٛز ما آسیا کٲنٛسہِ وٕچھِ فقیٖر آمُت، کانٛہہ کورِ مول گوٚمُت، بے کس تہٕ۔ مولا، یِم چھی حاجت۔ مولا، یِم چھی کورِ وٲلۍ۔ مولا، یِم چھی دود ہٮ۪تھ آمٕتۍ۔ مولا، یِم چھی حاجت ہٮ۪تھ آمٕتۍ۔ مولا، ژٕ اوسُکھ کورِ والٮ۪ن بکار یِوان۔ مولا، یِم تہِ چھی ژےٚ منٛگان۔ مولا، یِم چھِ سٲری حاجت مند۔ آ، شیرِ خۄداے سٕنٛدِ سخی پاک۔ کور چھے فقیٖر آمُت، کتھ کورِ مول گوٚمُت بے کس تہٕ۔ چھِ وَنان، یِم ما شاید سٲری کورِ وٲلۍ، یِم ما آسَن محتاج کُنہِ رنٛگہٕ، یا بٮ۪مار ما آسہِ کانٛہہ، یا بٮ۪مار ما آسہِ کانٛہہ، توٚت گژھِ۔ اگر نہٕ یَتھ دربارَس منٛز یی، تیٚلہِ کوٚت گژھِ؟ آمے وو، چھِ فقیٖر آمُت، کتھ کورِ مول گوٚمُت بے کس۔ أمِس چھَنا کٲنٛسہِ لگے بلاے۔ ٹایم ما چھُ؟ پتہٕ کیٛاہ اوس کران؟ پتہٕ کیٛاہ اوس کران مولا؟ پتہٕ کیٛاہ اوس کران مولا؟ کورِ مولا اوس کڑان یک دفعہ پنٕنۍ أچھ گاو۔ منٛز بازرو خانہٕ مٲلۍ منٛز۔ پتہٕ اوس مولا یِم خانہٕ وٲلِس تُلان، امام حسن، امام حسین۔ پتہٕ اوس ونان لوٗکن، دپان، "تُہۍ ما ہیٚیِوُکھ تِم؟ تۄہہِ ما چھو کٲم کرناوٕنۍ گرِ کانٛہہ، نوٚم ہیٚیِوُکھ۔ کیٛازِ؟ پونٛسہٕ ہا چھِنہٕ ضوٚرتھ، کتھ کِژھ؟ کورِ مول چھُ وتہِ پٮ۪ٹھ ووٚنمُت۔" پانس یِژھ ما اوسُس؟ کورِ مول چھُ بے کس گوٚمُت۔ سُہ چھُ لاچار گوٚمُت، تٔمۍ سٕے کِژھ چھُ نوٚم یہِ تھوٚمُت کُن۔ پتہٕ اوس یِمنٕے کٕنان۔ سون مولا آو، یِمنٕے اوس۔ میون زُو لٔگنو فدا۔ ییٚلہِ 18مہِ ماہِ رمضان امام حسن مجتبیٰ ہس ووٚنُن، "گوٚبرا، ییٚمہِ رٮ۪تٕکۍ کٔژ دۄہ گٔے؟" عرض کوٚرُن، "بابا، 17 دۄہ مۄکلے۔" "وۄنۍ کٔژ دۄہ چھِ؟" عرض کوٚرُن، "بابا، وۄنۍ چھُ 13 دۄہ۔" حسینس فرمووُن، "حسین، ژٕ اَنتَن یہِ پنُن گوٚبُر۔" یہِ اوس اَمہِ ساتہٕ 2 وُہُر، علی زین العابدین علیہ السلام، یُس نا کربلاہس منٛز بٮ۪مار اوس۔ یہِ اَنتَن یوٗرۍ۔ یِہوٚے تُل نکھس پننِس پٮ۪ٹھ علی مرتضیٰ علیہ السلام۔ درٛاو یِمو کوف چھُ پتہٕ۔ گوٚبرا، یہِ وَتھ تہِ رٔٹۍ زِ یاد۔ یہِ چھُنا سوٗر، یہِ چھُنا سوٗر، یہِ چھُنا سوٗر۔ جناب سنجِ سوٗر۔ گوٚبرا، یہِ وَتھ تہِ رٔٹۍ زِ یاد۔ أکِس جایہِ رُکیو۔ ژوٗرِم امام علی زین العابدین چھُنا لۄکُٹ دوٗنہِ ترٛووُن پتھر۔ دوٚپنس، "گوٚبرا، یہِ چھے سۄ وَتھ، ژےٚ آسنَے زنجیٖر کٔڑِتھ۔ ہمراہ ٲسی پۄپھ دٮ۪د جناب زینب۔ یپٲرۍ نِنَے شام ییٚتہِ وَتہِ۔" بے قرار چھُ علی مرتضیٰ علیہ السلام۔ ییٚلہِ اوٚنُن واپس، جناب زینب چھِ عرض کران، "بابا، ژٕ چھُکھ بے قرار، یہِ کوٚت اوسُتھ نیومُت؟" دوٚپنس، "کوٗرۍ، بہٕ اوسَے أمِس یِم وَتہٕ ہاوان، شام کَپٲرۍ چھُ گژھُن، کوفَس منٛز کیٛاہ کوٚر۔" بہٕ چھُس دَپان، بن اتھ منٛز کُنس کوٚت گژھِ تہٕ کیٛاہ۔ تس آغا سٲنِس، تُہۍ ؤنۍ زِ کیٛاہ کیٛاہ پیش آو، کیٛاہ کیٛاہ۔ ییٚمہِ سمسارو بے وفا۔ پان ذٲکِر آگہٕ دادِ پان مٲرۍ زنا۔ ؤتھۍ زنا مٔرۍ تھران۔ اوس شاہ سجدٕ پٮ۪ٹھٕ تسبیح کران تہلیلے۔ منٛزٕ نمازِ فرض ابنِ ملجم نمک حرامو۔ دیوُن ژھٹھ عالمُک اِمام۔ ڈٮ۪کن دِمو ژےٚ ڈٮ۪کھ۔ بہٕ لگے بلاے۔ بہٕ وَنے زُو۔ ییٚلہِ دوبارٕ اَمہِ شمشیرِ سۭتۍ پیوٚو سجدس پٮ۪ٹھ علی محمد۔ صدا گٔے دوست دارو، امیر المومنین ہا کوٚرُکھ قتل۔ یانہِ کھسنٲینا بوٗزِ یِم صدا۔ خاک بر سر و پارٕ۔ امام حسن مجتبیٰ حسین علیہ السلام، یِمو موٚتھ خاک، ودان بابو، بابو۔ ییٚلہِ شیرِ خۄداے اَمہِ جایہِ نٮ۪مازِ پٮ۪ٹھ تُلُکھ، ییٚلہِ گرٕ واتنووُکھ، یا حسین کٔرِتھ تِمو سیٖنن۔ ییٚلہِ بوٗز جنابِ زینبان شیرِ خۄداے سٕنٛزِ کورِ، دَپان، أمۍ کوٚر ناد اَمہِ کُلثومس۔ دوٚپنَس، بیٚنہِ دیوے۔ ژےٚ بوٗزُتھ نا بیٚنہِ دیوے، آز کٔرۍ یہِ رُنا، آز کٔرۍ یہِ رُنا۔ شاہ حیدرو مورُکھ باغ۔ خدایا، یِمن کٔرۍ زِ شرمہِ رٲچھ عطا۔ یِمن کورٮ۪ن، یِمن بیٚنٮ۪ن نہٕ اولاد، خدایا، تِمن کٔرۍ زِ اولاد عطا۔ وۄنۍ کیٛاہ کوٚر یِمو بیٚنیو؟ اکھ کورِ مول لٔگِس تَل۔ بیٚنہِ کیٛاہ صحیح؟ ودان۔ برداشت گژھان۔ یہِ ترٛاوان۔ اَسہِ کَس چھُ؟ بے کسن کورٮ۪ن ژٕ اوسُکھ خبرا ہٮ۪وان۔ بابو، وۄنۍ کٕہٕنٛز أمِتھ بَنہٕ تُہۍ بِہِو پَتھر روٗزِو۔ کیٛازِ ٹایم ووت۔ دَپان ہولہٕ گٔنٛڈِتھ۔ ییٚلہِ جنابِ زینبن بوٗز نا یِمو بیٚنیو، یِم چھِ أمِس پننِس بابس شانس پٮ۪ٹھ ودان۔ میانہِ سانہِ بابہٕ، دٮ۪دِ رژھن کورِ، ژٕ اوسُکھ خبرا ہٮ۪وان۔ او بابہٕ، وۄنۍ تُہٕنٛز أمِر بَڑٕ۔ یوٗت ووت جناب زینبان عرش کُرسی لٔجنکھ عرش کُرسی۔ بابا مرد چانہِ از مولہٕ۔ ہول کٔنٛڈۍ تُہۍ ؤنۍ زِ ڈلو، رنٛگ رنٛگ کٔرۍ ہس ڈلو۔ بس زبر پرواز۔ کیٛاہ وَنان جناب زینب السلام؟ سٮ۪ٹھاہ ووٚدمُت رٔزی رٔزی۔ تَمہِ ساتہٕ ییٖزٮ۪م تَمہِ۔ وَلُن کینٛہہ أنۍ زِ۔ ییٚلہِ نِوان آسنم۔ تَمہِ ساتہٕ ییٖزٮ۪م تَمہِ۔ درٛامٕتۍ چھِ تِمن کر پناہ۔ یا یِم تِم بے کس مسافر تَتہِ چھِ وٕنکیٚنس۔ ماجن برونٛہہ کَنہِ گبرن ماران، بیٚنہِ برونٛہہ کَنہِ باین تَتہِ ماران وٕنکیٚنس۔ خۄدایا، تِمن مظلوٗمن کر تہٕ نصرت۔ خۄدایا، تِمن مظلوٗمن کر تہٕ نصرت۔ یہِ شام شام، یہِ شام شام، یہِ شام زانہِ جناب زینب۔ یقیٖن چھُ، یقیٖن چھُ، یقیٖن چھُ۔ اگر نہٕ کُنے جایہِ، ییٚلہِ ما آسہِ حضرت عباس زِندٕ۔ لیلہٕ ہا کٔرۍ زِ کورِ مالہِ، لیلہٕ ہا کٔرۍ زِ۔ بابا، باستا بہٕ۔ یہِ آسہِ نا لیلہٕ کران وۄنۍ۔ لیلہٕ کران ہا، لیلہٕ کران چھُ۔ وَلُن کینٛہہ أنۍ زِ ییٚلہِ آسہٕ نامہٕ نِوان۔ شام شام، یہِ گوٚو نہٕ یہِ شام جناب زینبس مٔرِتھ نِش، مٔرِتھ پرنس تام گوس نہٕ مُشِتھ۔ أمۍ شامہٕ طبیب پتھر مےٚ چھُ اکھ نسخہٕ پرُن بوزُن۔ أمۍ شامن، ییٚلہِ شامہٕ پٮ۪ٹھٕ جناب زینب واپس آے، دیٖنا یا حسین کٔرِتھ سیٖنہ دُعا۔ سارنٕے کورِ مالٮ۪ن چھِ دوا نرِ کٔرِتھ نٮ۪بر جناب زینب نِناو۔ ییٚلہِ شامہٕ مۄکلِتھ آیہِ جناب زینب، ییٚلہِ اَڈٕ ووت، ووت بشیٖر اوس سۭتۍ۔ دَپان أکِس جایہِ رُکیو بشیٖر۔ أمِس ووٚن ژوٗرِم اِمامت، دوٚپنَس، بشیٖرا، رُکیو کیٛازِ؟ اَسہِ ما چھِ یزیٖدُن فرمان بیٚیہِ واپس؟ عرض کوٚرُن، یا اِمام، نہ، ییٚتہِ چھِ زٕ وَتہٕ یِوان۔ اَکھ چھِ کربلا مٔنٛزۍ گژھان۔ دوٚپنَس، ژٕ نیرِ تَمے وَتہِ، یۄس وَتھ ژھوٚٹ چھِ، ییٚمہِ وَتہِ دٔستی واتہِ میٛٲنۍ پۄپھ دٮ۪د جناب زینب۔ عرض کوٚرُن، یا اِمام، تیٚلہِ چھُ کربلا مٔنٛزۍ گژھُن۔ ییٚلہِ جناب زینبن بوٗز کربلُک ناو، ییٚلہِ جناب زینبن بوٗز کورِ مالیو کربلُک ناو، جناب زینب تھاریے، جناب زینب ووٚژھ تھوٚد، اے پوترا میانہِ اِماما، بہٕ نیرے اپٲری، بہٕ نیرے کربلا مٔنٛزۍ، بہٕ وٕچھے میون بوے اِمام حسین چھا کٲنٛسہِ دفن کوٚرمُت، یہِ چھا سورہ اِمام حسین ناو۔ ییٚلہِ جناب زینب سوزدارو، اِمام حسین زوارو، شام کیو زوارو، ییٚلہِ جناب زینب کربلا وٲژ، ییٚلہِ نظر ترٛٲوٕن پننِس بٲے سٕنٛزِ قبرِ کُن، ییٚلہِ اِمامن ووٚننس، دوٚپنس، پۄپھ دٮ۪د، مےٚ کتہِ چون بوے مظلوٗمِ کربلا؟ دپان جناب زینب رٔٹ قبر ناوٕ پتہٕ ودان، بہٕ ہسا گرٕ درٛاے سَے مالِنو۔ وَل سانی اکبر سۭتۍ تہِ ہمنا بنیُل۔ روایت، روایت دپان ییٚلہِ جناب زینب کربلا وٲتۍ، یِم تہِ قبرن منٛز ٲسۍ، یِم روٗدۍ بِہِتھ قبرن منٛز۔ چاچا ٲسۍ دپان، ہے بیٚنہِ ہا آیہِ، أمۍ ٲسۍ ونان پۄپھ ہا آیہِ، أمۍ ٲسۍ ونان موج ہا آیہِ۔ دپان سٲری روٗدۍ قبرن منٛز بِہِتھ۔ جناب زینبن رٔٹ کٲنٛسہِ ہٕنٛز قبر، پننٮ۪ن اولادن ہٕنٛز قبر رٔٹٕن نہٕ۔ یہِ گٔے سیوٚدُے اِمام حسینہِ قبرِ پٮ۪ٹھ۔ یہِ رٔٹٕن نالہٕ وَتہِ، شام کیو زوارو ییٚلہِ پتھر پیٚیِو۔ دپان یہِ رٔٹٕن نالہٕ وَتہِ۔ دوٚپنَس، مرگن ژوٚٹمُت بیٚنہِ لٔجیا میانہِ بوے۔ مےٚ کوٚرم شامن شام، مےٚ کوٚرم شامن شام، ییٚلہِ واتناوہَس شامُک سفر چھُ ییٚلہِ